مُسلمانو تہِ لیچھمٕژ بجہِ بجہِ کِتاب رسول سٕنٛدِس عظمتس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ آز تہِ حض، بلکہِ عربی زبانن منٛز تہِ۔ اور یُتھ چھُ عربی فُلنٹ اَڑٮ۪ن، أڑۍ مُسلمان کران رَش۔ اکھ کِتاب چھِ دی ہنڈرڈ، اَکُے حوالہٕ ییٚتٮ۪ن، یہِ پٔرۍزیو تُہۍ ضروٗر حض۔ اَتھ چھُ اردو تہِ آمُت، مگر انگریزی پٲٹھۍ چھِ چاشنی۔ یُس زبان آسہِ نا پنٕنۍ حض، تَتھ چھُ الگ چاشنی۔ قرآن پننہِ زبانہِ منٛز پرُن، أمۍ چھِ انِمٕژ 10,000 عظیٖم ہستی پنٕنۍ پٲٹھۍ۔ یہِ چھُ کرسچن حض، مائیکل ہارٹ۔ گۄڈٕنِچ ہستی چھِ أنمٕژ أمۍ، گۄڈٕنِچ کامیاب ہستی، یُس پرٛٮ۪تھ مٲدانس منٛز گوٚو کامیاب۔ عبادت، سیاست، معیشت، معاشرت، تجارت، فیملی سٹائل، یُس تہِ آسہِ، فرمان اور رِپیٖٹ کران بار بار، یہِ چھُ مائیکل ہارٹ ونان۔ بہٕ چھُس نہٕ ونان حض۔ فرمان، there is Muhammad. There, أمۍ چھُ اکھ زیوٗٹھ جملہٕ ووٚنمُت، وٕنکیٚس گژھِ نہٕ تتھ اوکُن۔ پتہٕ چھُ أمۍ لاسٹس ووٚنمُت، دپان، یہِ چھِ وٲحد۔ This is unique personality and great personality and one personality، یُس پرٛٮ۪تھ مٲدانس منٛز گوٚو کامیاب تہٕ کامران۔ There is Muhammad. یہِ چھُ آمینہ سُنٛد لال حضرت محمد رسول اللہ۔ یِم ژےٚ گژھی آسُن، یہِ حض یہِ کیُڈ ٲسی گژھان، بہٕ چھُس نعت پران۔ یہِ چھُ سُہ عظمت وول پیغمبر، أمِس چھِ کٲفرو تہِ نعت پٔرمٕتۍ حض، بٔڑۍ بٔڑۍ نعت پٔرمٕتۍ۔ یُس نا پٔزۍ پٲٹھۍ نعتن لایق حض اور عظمتس لایق۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله وسلم وبارك وأنعم عليه وعلى آله وأصحابه أجمعين. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلوات الله وسلامه عليه، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أعوذ بالله من الشيطان الرجيم. لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. وقال الله سبحانه وتعالى: بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفر إنه كان توابا. سبحانك اللهم ربنا وبحمدك، اللهم اغفر لي. وقال النبي صلى الله عليه وآله وسلم في يوم فتح مكة: اذهبوا وأنتم طلقاء، لا تثريب عليكم اليوم، وقال صلى الله عليه وآله وسلم حينئذ: من دخل دار أبي سفيان فهو آمن. وفي حديث: اليوم يوم المرحمة. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. حمد و ثنا، شکر تہٕ تعریف، بجر تہٕ تھزر، عظمت، بیٚیہِ کبریٲیی، اتھ چھُ لایق تہٕ مستحق اللہ ذوالجلال والاکرام، ییٚمِس ورٲے نہٕ کانٛہہ تہِ معبوٗدِ برحق چھُ۔ اللہ تعالیٰ ہی چھُ کائناتُک مشکل کشا تہٕ حاجت روا۔ درود و سلام ٲسِن بر ذاتِ اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم، یِم اسہِ سارنٕے ہٕنٛدۍ رہبر اعظم چھِ، سٲنۍ مرشد کامل چھِ، اور یِم اللہ تعالیٰ ہن رحمت للعالمین صلی اللہ علیہ وآلہ وسلم مبعوث فرمٲے۔ ییٚتہِ تِم کائناتٕکۍ رہبر اعظم اور مرشد کامل چھِ پرٛٮ۪تھ مٲدانس منٛز، تتہِ چھُنہٕ تِمو ہیوٗ اور تیُتھ فاتح اعظم تہِ وُچھمُت کانٛہہ۔ آز زانو أسۍ انشاءاللہ ماہ رمضانُک چھُ عظیٖم تہٕ مُبارک دۄہ اور ٲخری عشرٕ چھُ اور جمعہ مبارکہ چھُ۔ ممکن چھُ یہِ ہیٚکہِ ییٚمہِ ماہ رمضانُک ٲخری جمعہ تہِ ٲسِتھ۔ نور علی نور، ثم علی نور۔ یہِ کوٗتاہ عظیٖم اور مُبارک تہٕ مُقدس دۄہ چھُ، ییٚمہِ دۄہ زانو آز أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم کِتھۍ فاتح ٲسۍ۔ یہِ چھِ کمٕے پہم بوزان تہِ باوان أسۍ، الا ماشاء اللہ۔ یتھ زٔمیٖنس پٮ۪ٹھ چھُنہٕ تیُتھ فاتح تہِ وُچھمُت کانٛہہ، پوٚکمُت کانٛہہ، اور نہ چھُ ییٚمہِ آسمانن تیُتھ فاتح وُچھمُت کانٛہہ۔ فاتح معنی گوٚو کُنہِ مُلکس منٛز اژُن اور اتھ مُلکس منٛز دی أمِس اللہ تعالیٰ فتح۔ تقریباً ٲسۍ 8 ؤری گٔمٕتۍ خانہ کعبس دیٖدار کرنے۔ کیٛاہ منظر آسہِ ہا یہِ؟ 7 ہجری منٛز سپدیو صلح حدیبیہ۔ یاد حض تھٲیزیو، مکہ شریفس، مدینہ شریفس چھِ اکھ جاے منٛزباگ۔ گۄڈٕ چھُ غطفان یِوان اور غطفان پتہٕ چھُ حدیبیہ یِوان۔ آز تہِ ہیٚکِو تُہۍ وٕچھِتھ حض یہِ۔ اتھ جایہِ چھِ ونان حدیبیہ۔ اور اتھ مقامس پٮ۪ٹھ گوٚو، تُہۍ روٗزِو بڑٕ حساس، اتھ مقامس پٮ۪ٹھ گوٚو اکھ عظیٖم و شان صلح۔ اور تٲریٖخ چھےٚ کٲثِر یُتھ صلح اننس منٛز۔ مدینہ شریف منٛز درٛاے مکہ مکرمہ، صرف اوس عمرہ کرنُک غرض۔ اور اہل مکن تہِ آو وننہٕ، انما جئنا عمارا، أسۍ چھِ آمٕتۍ صرف عمرہ کرنہٕ خٲطرٕ، اَسہِ چھِنہٕ لڑٲے کرٕنۍ، اَسہِ چھُنہٕ قتال کرُن۔ حضرت عثمان غنی سوٗزُکھ سفیٖر۔ صلح حدیبیہ پرٕ بہٕ کُنہِ ساتہٕ انشاءاللہ اَمِکۍ دروٗس، بیٚیہِ عبر تہٕ لیسنز۔ آز چھُنہٕ مےٚ یہِ موضوع حض۔ آز چھُ مےٚ یہِ عظیٖم خطاب تہٕ درس اور واز فتح مکہ، اَمِکۍ دروٗس تہٕ عبر۔ اور کِتھ فاتح ٲسۍ حضرت رسول اکرم، نبی مکرم، سرور کونین صلی اللہ علیہ وآلہ وسلم۔ مگر مکہ شریف امِچ فتح زاننہٕ برونٛٹھ چھُ ضروٗری زانُن امیُک بیک گراوُنٛڈ حض۔ اور امیُک بوٚڑ بیک گراوُنٛڈ چھُ، یا ونو سبب، سُہ چھُ صلح حدیبیہ۔ عثمان غنی سوٗزُکھ رضی اللہ عنہ و ارضا اہل مکہ ہن کُن یہِ پیغام ہٮ۪تھ، اَسہِ چھُ عمرہ کرُن بس۔ بہٕ چھُس ژھوٚٹ ژھوٚٹ ونان حض یہِ، کیٛازِ صلح حدیبیہ چھُنہٕ مےٚ موضوع۔ اور اتفاقاً آسہِ سُہ آز سحرس بوٗزمُت تۄہہِ میون درس سیرتس پٮ۪ٹھ صلح حدیبیہ۔ اتہِ گٔے آفا، حضرت عثمان کرے شہید رضی اللہ عنہ۔ امیُک معنی گوٚو آفا بٲزی چھِ تمہِ ساتہٕ تہِ ٲسمٕژ، کم، آز چھِ زیادٕ۔ یہِ گوٚو زبردست بار حض، بارِ گِراں گوٚو یہِ شیٚش بوٗزِتھ۔ امہِ پتہٕ آیکھ بیعت کرنہٕ، أسۍ ہٮ۪مو عثمان غنی سُنٛد بدلہٕ واپس رضی اللہ عنہ۔ 1400 یارو کٔر اور دلدارو کٔر رسول اکرمن سۭتۍ بیعت صلی اللہ علیہ وسلم۔ أتھۍ بیعتہِ چھِ ونان بیعت رضوان۔ رضوان اوس کُل اکھ، رضوان ہٮ۪کو بچن ناو تہِ تھٲیِتھ۔ اور رضوان چھُ جنتُک فرشتہٕ تہِ۔ اگرچہ قرآن مجیدس منٛز لفظ چھُنہٕ آمُت، قرآن مجیدس منٛز چھُ آمُت جہنمُک داروغ مالک۔ رضوان چھُ آمُت روایتن منٛز حض۔ البتہ قرآن مجیدن کوٚر رضوان لفظ استعمال۔ رضوان اللہ اکبر۔ اللہ اکبر۔ اللہ تعالیٰ سٕنٛز رضامندی چھِ ساروی کھۄتہٕ بوٚڑ چیٖز۔ ییٚمہِ رٮ۪تُک لُبہِ لُباب أکِس کتھِ منٛز، زامنہِ مہ کر گوٚبرا مےٚ برونٛہہ کنہِ۔ ییٚمہِ کتھِ ہُنٛد، ییٚمہِ، گوٚو نا مےٚ کتھِ ماہِ رمضانہٕ زامنہِ سۭتۍ۔ ماہِ رمضانُک لُبہِ لُباب، شب منانٕکۍ لُبہِ لُباب، اور اگر ونو دیٖنُک نٹشل، سُہ چھُ اللہ تعالیٰ سٕنٛز رضا۔ اگر نہٕ یہِ مقصوٗد تہٕ مطلوٗب آسہِ، تیٚلہِ چھِ عبادت عادت، اللہ تعالیٰ بچٲیِن۔ اللہ تعالیٰ ہس کرو وچھِ وٕنجہِ دُعا، اور یہِ بنِن ساتِ حسنہ۔ اللہ تعالیٰ کٔرِن اَسہِ پننہِ رضوان سۭتۍ مالا مال، دُنیاہس منٛز تہِ روٗزِن رٲضۍ اور ٲخرتس منٛز تہِ روٗزِن رٲضۍ اللہ ذوالجلال والاکرام۔ توے گژھِ اللہ تعالیٰ ہس یہِ بوٚڑ دُعا کرُن، اللہم انی اسألک رضاک۔ یہِ گژھِ شبن منٛز سحرس افطارس کرُن یہِ دُعا زیادٕ، اللہ، بہٕ چھُسے منگان، مےٚ روز تہٕ رٲضۍ۔ لیس الشان ان تحب، انما الشان ان تحب۔ کمال چھُنہٕ أسۍ کرو تٔمِس سۭتۍ محبت، کمال چھُ سُہ کرِ اَسہِ سۭتۍ محبت۔ کمال چھُنہٕ أسۍ چھِ تٔمِس رٲضۍ، کمال چھُ رضی اللہ عنہم ورضوا عنہ۔ گۄڈٕ ووٚنُن پانس رضی اللہ عنہم، گۄڈٕ گوٚو اللہ تعالیٰ تِمن رٲضۍ، پتہٕ گٔے تِم اللہ تعالیٰ ہس رٲضۍ۔ بہٕ یِمہٕ واپس حض، یہِ نہٕ حض کانٛہہ حرف مِس گژھِ۔ بیعتِ رضوان گٔے، 1400 یار ٲسۍ سۭتۍ، صحابہ کرام رضی اللہ عنہم اجمعین۔ بیعت آیہِ کرنہٕ، أسۍ ہٮ۪مو حضرت عثمان سُنٛد بدلہٕ، حالانکہ یہِ ٲس آفا۔ عثمان سٕنٛدِس رضی اللہ عنہ اتھٕ بدلہٕ تھووُکھ پنُن دستِ مبارک اکھ تہِ۔ یہِ چھِ میٲنِس حضرت عثمانس عظمت رضی اللہ عنہ۔ اکھ تھووُکھ پنُن دستِ مبارک، نہ حض کِہیٖنۍ آو نہٕ سمجھ پوٗرٕ۔ بیٛاکھ تھووُکھ عثمان سٕنٛدِ بدلہٕ پنُن دستِ مبارک۔ فرمایا، یہِ گوٚو عثمان غنی سُنٛد اَتھٕ، تٔمۍ سٕنٛدِ بدلہٕ۔ اللہ تعالیٰ ہن کھیوٗنٛچ نقشہٕ۔ یِم ٲسۍ فرشس پٮ۪ٹھ کران بیعت پننِس رسولس سۭتۍ صلی اللہ علیہ وسلم۔ اور عرشُک مٲلِک اوسُکھ عرشس پٮ۪ٹھ ونان، "لقد رضی اللہ عن المؤمنین۔" یِہوٚے گوٚو کردار۔ اور یِم گٔے وفادار، یِم کران فرشس پٮ۪ٹھ بیعت۔ اللہ تعالیٰ سوزان جبریل، یِمن ون حض، "لقد رضی اللہ عن المؤمنین۔" اللہ تعالیٰ گوٚو المؤمنین، مومنس پٮ۪ٹھ کوٚرُن الف لام دٲخل، یِم گٔے پٔزۍ پٲٹھۍ مومن۔ کم حض؟ اور چشمہٕ فلکن چھِنہٕ یِتھۍ مومنٕے وٕچھمٕتۍ کانٛہہ، اور یِتھۍ با کردارٕے وٕچھمٕتۍ کانٛہہ۔ اللہ تعالیٰ تھٲیِن أسۍ تِہنٛدِس منہجس پٮ۪ٹھ۔ اذ یبایعونک، اذ چھُ زمان حض۔ اللہ تعالیٰ ہن ووٚن زمان تہِ، اذ تہِ ووٚنُن۔ اکھ گٔے یِمو کوٚر تۄہہِ سۭتۍ بیعت، بیٛاکھ گوٚو ییٚلہِ یِم تۄہہِ سۭتۍ بیعت ٲسۍ کران۔ قرآنس سٔنِو، اذ یبایعونک تحت الشجرہ، کُل تہِ ووٚنُن۔ بیعتی حض ووٚنُن نہٕ۔ یِژھ کٔر اللہ تعالیٰ نے بیعت پسند۔ اور یِژھ گٔیَس ٹٲٹھۍ بیعت، یتھ کُلِس تلہِ بیعت کٔرٕن، تتھ تہِ بنووُن قرآن، سُہ تہِ کوٚرُن قرآنس منٛز بیان، اذ یبایعونک تحت الشجرہ۔ اکھ گٔے بیعت حض، واہ کیٛاہ بیعت کرن وٲلۍ، اور کٔمِس سۭتۍ چھِ بیعت کران؟ یہِ ما چھِ لۄکٕٹ کتھ؟ امہِ پتہٕ چھُ نۄقطہٕ حض، اللہ تعالیٰ ہن کوٚر نہٕ سٹاپ، اللہ تعالیٰ ہن مۄکلٲو نہٕ آیت۔ اللہ تعالیٰ فرمان، علم ما فی قلوبہم۔ اللہ اکبر۔ تۄہہِ چھُنہٕ پتہٕے أسۍ کیٛاہ بوزان چھِ۔ اللہ تعالیٰ فرمان، مےٚ چھےٚ پتہ یِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھُ۔ مےٚ چھےٚ پتہ یِہنٛدۍ دِل کِتھ چھِ۔ یِمن دِلن دی شہادت اللہ تعالیٰ، تِم دِل کیٛاہ آسن۔ مےٚ چھےٚ پتہ یِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھُ۔ بیٚیہِ کہِ جایہِ ووٚنُن، کتھِ کٔرِو حض غور، کتھ چھِ اللہ تعالیٰ سٕنٛز۔ اکھ گٔے یِم گٔے ایمان وٲلۍ۔ وٕچھ حض روزدر کیٛاہ چھِ ٲسمٕتۍ یِم۔ اکھ گٔے یِم گٔے ایمان وٲلۍ۔ ووٚنُن، کتب فی قلوبہم الایمان۔ بیٚیہِ بوٗزِو حض، کتب فی قلوبہم الایمان۔ ترٛیٚیِمہِ لٹہِ تہِ بوٗزِو، کتب فی قلوبہم الایمان۔ اللہ تعالیٰ ہن چھُ لیوٚکھمُت یِہنٛدٮ۪ن دِلن پٮ۪ٹھ ایمان۔ یہِ کیٛاہ ایمان چھُ اوسمُت؟ اکھ گٔے مومن، اللہ تعالیٰ ونان، مےٚ لیوٚکھ پانے یِہنٛدٮ۪ن دِلن پٮ۪ٹھ ایمان۔ یِمن وٲنِجن اللہ تعالیٰ پانہٕ لیکھِ ایمان، تِم کیٛاہ ایماندار آسان؟ اللہ تعالیٰ فرمان، مےٚ چھےٚ پتہ یِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھُ۔ یُتُے یوت نہٕ حض کینٛہہ، فانزل علیہم السکینہ۔ اللہ اکبر۔ اللہ تعالیٰ ہن کوٚر یِمن پٮ۪ٹھ سکوٗن نٲزِل۔ گوٚو، سکوٗن چھُ نٲزِل گژھان، یہِ چھُنہٕ ریڈی میڈ کینٛہہ، اور یہِ چھُنہٕ کُٹھٮ۪ن منٛز اور دُکانن پٮ۪ٹھ کینٛہہ، یہِ چھُ اللہ تعالیٰ نٲزِل کران۔ اللہ تعالیٰ کٔرِن یتھ اُمتس تہِ سکوٗن عطا، سکوٗن کٔرِن نٲزِل۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرمان، بیٚیہِ کٔر یِمن اللہ تعالیٰ قریب فتح عطا۔ 1400 یار ٲسۍ۔ صحیح حدیث مبارکس منٛز چھُ، اونٛگجی مبارکن منٛز درٛاے جۄیہِ آبٕچہِ۔ یہِ چھُ میریکل حض۔ کۭتیاہ معجزات ٲسۍ، اتھ پٮ۪ٹھ چھُ اختلاف۔ اڑیو چھِ ہتہٕ بٔدۍ معجزات گٔنٛزرٲومٕتۍ۔ اور یہِ تہِ اوس معجزٕ اکھ، آبٕچ ٲس قلت، مبارک اونٛگجو کِنۍ درٛاے جۄیہِ۔ اللہ تعالیٰ ہن کٔر جۄیہِ تہٕ کۄلہٕ عطا۔ کیٛاہ؟ یہِ اوس معجزٕ حض۔ اہلِ مکہ چھِ زٕ نفر سوزان پنٕنۍ۔ أسۍ چھِنہ قریب اتھ رلانس سۭتۍ حض۔ توے ووٚن مےٚ، تُہۍ تھٲیزیو بڑٕ ہٮ۪س، اتھ چھُ واٹھ حض۔ صلح حدیبیہ چھُ ہنا زانُن ضروٗری مکہ فتح امہِ خٲطرٕ حض۔ سلف ٲسۍ ونان، تُہۍ چھِو مکہ شریف فتحس ونان فتح۔ انکم تعدون الفتح فتح مکہ، مگر وَإِنَّا نَعُدُّ الْفَتْحَ صلح حدیبیہ۔ اللہ اکبر۔ تُہۍ چھِو ونان مکہ شریف چھِ فتح، مگر أسۍ ٲسۍ صحابہ ونان صلح حدیبیہ فتح۔ کیازِ یِہے بنے کڑی تہٕ سبب کمِچ؟ زٕ نفر سوٗزۍ یِمو۔ یِم میٲنۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ، لۄکٹے جگر تہِ تھاوَن یاد۔ یِہے چھِ سون فیوٗچر اور یِہے چھِ سٲنۍ وراثت، یہِ تُہۍ بوزان چھِو۔ اکھ سوٗز یِمو سہیل، بیٚیہِ سوٗز یِمو عروہ بن مسعود۔ یِم ٲسۍ زبردست چالاک حض۔ تتھ زمانس منٛز ٲسۍ یِم ماننہٕ یِوان انٹلیکچُول۔ یِمو سوٗزۍ یِمے زٕ نفر حض پننہِ بدلہٕ۔ امہِ پتہٕ چھُس ونہٕ بہٕ ژھوٚٹ پہم حض۔ ییٚلہِ یِم برونٛہہ کنہِ وٲتۍ، امہِ پتہٕ آو صلح لیکھنہٕ۔ صلحس منٛز آو لیکھنہٕ، حضرت علی چھِ لیکھان رضی اللہ عنہ، رسول اللہ چھِ بیان کران صلی اللہ علیہ وسلم۔ صلح معنی گوٚو ایگریمنٹ۔ امیُک معنی گوٚو مسلمان ہٮ۪کن جزوی طور اور بین الاقوامی طور غٲر مسلمانن سۭتۍ معاہدہ کٔرِتھ، ایگریمنٹ کٔرِتھ، یتھ منٛز قوم ملتس خٲطرٕ فٲیدٕ آسہِ۔ تمِچ کڑی چھِ صلح حدیبیہ۔ امہِ پتہٕ ہیٚژِ زیادے پہم ہٮ۪س۔ اور الفاظ مبارکن سٔنِو، یِمن الفاظن تہِ گژھو أسۍ قربان۔ یِم الفاظ چھِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ۔ اور صلح چھُ ما صالح علیہ محمد رسول اللہ۔ اور امہِ برونٛٹھ آو لیکھنہٕ بسم اللہ الرحمن الرحیم۔ یہِ سہیل لوٚگ عرض کرنہِ، ہتہٕ حض، اَسہِ چھِ أتھۍ پٮ۪ٹھ لڑٲے۔ ما ندری ما الرحمن، اَسہِ کتہِ چھِ پتہ رحمان کیٛاہ گوٚو؟ قرآن میں بھی ہے، سورہ فرقان میں اس کا اشارہ۔ انہوں نے کہا وما الرحمن، اردو لفظ کا کرٕ بہٕ استعمال، ییٚتہِ چھِ مہمان تہِ آسان حض نیٚبرِم۔ ہتہٕ حض، اَسہِ چھِ أتھۍ پٮ۪ٹھ لڑٲے۔ ژٕ لیکھ حض اللہم باسمک۔ اور اتھ لیکھِو باسمک، امہِ سۭتۍ کیٛاہ فرق پیٚیہِ؟ امہِ پتہٕ چھُ لیکھنہٕ یِوان ما صالح علیہ محمد رسول اللہ۔ عرض کوٚرُن، لو نعلم بأنک رسول اللہ صلی اللہ علیہ وسلم ما صددناک وما قتلناک ما صددناک عن البیت۔ تیٚلہِ کتہِ حض رُکاوو تُہۍ خانہ کعبہٕ نِش أسۍ؟ اور أسۍ کتہِ کرہو تۄہہِ سۭتۍ جنگ، جنگِ بدر وغیرہ؟ لڑٲے چھِنہ أسۍ پٮ۪ٹھ اَسہِ۔ نہ حض، یہِ ما لیکھ۔ اتٮ۪ن لیکھ حض محمد بن عبداللہ صلوات اللہ وسلامہ علیہ۔ تُہۍ کٔرۍزیو بڑٕ غور حض۔ حضرت علی یس فرموکھ، اکتب، اکتب من محمد بن عبداللہ۔ کیٛاہ لیکھ؟ محمد بن عبداللہ۔ فرموس، بہٕ چھُس زانان، انی لرسول اللہ، بہٕ چھُس اللہ تعالیٰ سٕنٛدۍ پٔزۍ پٲٹھۍ رسول۔ لو کذبتمونی، اگر تُہۍ مےٚ انکار تہِ کٔرِو، بہٕ چھُس اللہ تعالیٰ سُنٛد رسول۔ یعنی امہِ سۭتۍ کیٛاہ فرق پیٚیہِ؟ امہِ پتہٕ چھُ امپارٹنٹ زیادٕ پہم، اہم زیادٕ پہم حض۔ صلحس منٛز چھُ 10 ؤرین گژھِ نہٕ لڑٲے کینٛہہ، جنگ بندی، جنگ بندی ہُنٛد تصور۔ توے چھُنہٕ اسلام ریلیجن کینٛہہ حض، ریلیجنٕے یوت، یہِ چھُ سسٹم حض، یہِ چھِ عین زندگی سٲنۍ۔ بیٚیہِ حض گوٚبرا پتھر، 10 ؤرین گژھِ نہٕ لڑٲے کینٛہہ۔ دوٚیِم، از نیٖرِو واپس، بیٚکہِ ؤری یِیِو عمرہ کرنہٕ خٲطرٕ۔ بٕتھِ کم چھِ؟ بٕتھِ چھِ سرتاجِ کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ ننا اسلامک پالیٹیشن تہِ حض۔ مسلمان کوٗتاہ گژھِ اتھ منٛز تہِ ذہیٖن آسُن۔ أمِس چھِنہٕ صرف حمامٕے ییٚتہِ رٹٕنۍ کینٛہہ حض۔ یہِ گژھِ آسُن ہر فن مولا۔ دُنیہکِس پرٛٮ۪تھ مٲدانس منٛز گژھِ یہِ آسُن رٲسِک۔ توے چھِ امام ابن تیمیہن تقریباً 700 ؤری برونٛٹھ لیٚچھمٕژ کِتاب۔ یہِ گوٚو سانٮ۪ن یِمن اسلافن ہُنٛد وِجن۔ کِتاب چھِ السیاسہ الشرعیہ فی اصلاح راعی و رعیہ۔ ییٚمِس تہِ اسلامی پالیٹیشن آسہِ پرٕنۍ، پولیٹیکل آسہِ پرُن، سُہ گژھِ ضروٗری کِتاب پرٕنۍ۔ ییٚمہِ ؤری نیٖرِو حض واپس، بیٚکہِ ؤری یِیِو۔ امہِ پتہٕ اوس زیادے پہم کٹھِن پوینٹ، شک۔ مےٚ کُن تھاو حض گوٚبرا۔ اگر تُہُنٛد نفر یی، سُہ ترٛاوون نہٕ أسۍ کینٛہہ۔ اگر سون نفر یی مدینہ، سُہ چھُ یَلہٕ ترٛاوُن۔ یہِ چھُنہ کٔٹھِن واریاہ حض، یہِ کُس کرِ؟ بلکہ حضرت فاروق ہیوٗ بہادُر لوٚگ عرض کرنہِ، "ألسنا علی الحق یا رسول اللہ؟" واہ، کیٛاہ منظر آسہِ امہِ ساتہٕ۔ "ألسنا علی الحق یا رسول اللہ؟" ابو بکر چھُ ونان، "فاروق، ژھۄپہٕ کر۔ یہِ چھُ رسول اللہ سُنٛد ایگریمنٹ۔ یہِ چھُنہٕ عام بادشاہ اور عام قٲیِد کینٛہہ۔" حضرت عمر لوٚگ عرض کرنہِ، "أسۍ چھِنہٕ حض حقس پٮ۪ٹھ یا رسول اللہ؟" اتھ کتھِ پٮ۪ٹھ ٲسۍ حضرت عمر بار بار پتہٕ پچھتاوان۔ بیٚیہِ ٲسۍ غریٖبن مدد کران اتھ کتھِ پٮ۪ٹھ، دپان، "مےٚ گٔے بے ادبی۔" ایگریمنٹ گوٚو حض۔ یہِ ایگریمنٹ پھُٹروو قریشنٕے، کفار قریشن۔ مسلمانن ہٕنٛدِ طرفہٕ اوس خزاعہ قبیٖل اور کٲفرن ہٕنٛدِ طرفہٕ اوس، یُس تِمن ساتھ اوس دِوان، یہِ اوس بنو بکر۔ یِمو دیُت ساتھ، یعنی ایگریمنٹ پھُٹروو یِمو۔ مےٚ کُن تھاو حض برابر۔ قریش یِم ٲسۍ، کفار قریش، تِمو دیُت ساتھ لڑنس منٛز بنو بکرس۔ ییٚلہِ ایگریمنٹ پھُٹ، یہِ خبر وٲژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے بنیو سبب، علت، مکہ شریفس کٔر اللہ تعالیٰ ہن فتح عطا۔ اور تِژھ فتح کٔرنس عطا، یُس نہٕ فتحٕے ٲس کانٛہہ۔ اور فرمووُکھ، "لا فتح بعد الہجرہ"، ییٚمہِ فتح پتہٕ چھنہٕ وۄنۍ ہجرت مدینٕچ کینٛہہ۔ فتح، ہجرت مۄکلے وۄنۍ۔ البتہ جنرل ہجرت چھِ قیامتس تام۔ ییٚتٮ۪ن چھُ اکھ لطیف اکھ۔ امام ابن حجر صٲبس ووٚنُکھ، نہ حض، امام شوکانیس ووٚنُکھ، "ژٕ لیکھ تہٕ اکھ شرح بخاری شریفس۔ بخاری شریفس لیکھ تہٕ ژٕ شرح اکھ۔" امام شوکانی چھُ، یِمن دِیِو زیٖر سا گوٚبرا۔ ہے، یہِ حض چھُ، تۄہہِ چھُو نہٕ پتہٕے کیٛاہ سرمایہِ چھُ۔ برونٛہہ پہن پٔکِو حض۔ یتھ خطبس گژھِ خوٗنی جگر آسُن حض۔ یتھ چھُ، خبر یہِ مثال تہِ گژھِ کمٕے، یتھ چھُ کمپیوٹر کھۄتہٕ تیز بِہُن برونٛہہ کنہِ حض۔ یہِ چھُنہٕ رِوٲیتی واز کینٛہہ حض۔ ٹھۄلہ تہِ کرو۔ یتھ چھُ کُنہِ ساتہٕ اکہِ نۄقطہٕ خٲطرٕ 100 کِتاب تہِ کھولنہِ۔ تۄہہِ چھا پتہ یہِ حض؟ ہا، تُہۍ تہِ گٔژھِو نا پریپیئر آسٕنۍ حض۔ مےٚ چھِ پتہ تُہۍ ٲسِو شبس حض، مگر تُہۍ ما کھٲلِو مےٚ وۄنۍ۔ بہٕ کیٛاہ اوسُس عرض کران حض؟ امام شوکانی ونان، "لا فتح بعد الہجرہ"۔ فتح الباری پتہٕ شوٗبہِ نہٕ وۄنۍ شرح۔ تٔمۍ دیُت یہِ حدیث۔ تٔمۍ کوٚر اتھ واٹھ حض۔ حالانکہ حدیث کتھ متعلق چھُ؟ حضرت عائشہ ہس فرمووُکھ، وۄنۍ وٲتۍ أسۍ اصل کتھِ پٮ۪ٹھ۔ مےٚ کٔر واریاہ کنٹرول کرنٕچ کوٗشش، نتہٕ گژھِ ہا زیوٗٹھ یہِ۔ مگر یہِ اوس زانُن ضروٗری۔ اللہ تعالیٰ ہن کوٚر قرآن نٲزِل، "انا فتحنا لک فتحا مبینا"۔ اکھ گٔے فتحاً، بیٛاکھ گٔے مبینا۔ اتھ فتحس ووٚن اللہ تعالیٰ ہن فتحا مبینا۔ 10,000 یار چھِ سۭتۍ۔ اوٚتام ٲسۍ 1400۔ بعض رِوایتن منٛز 12,000۔ اور حتیٰ کہ یہِ چھُ ہندو کِتابن منٛز تہِ حض۔ اگر کانٛہہ یژھِ زانُن، بہٕ دِمہٕ تٔمِس ہندو کِتاب تہِ حض۔ یِم ویدٕ چھِ خاص پٲٹھۍ، ژور ویدن ہٕنٛز قٕسم، برابر چھِ یہِ پیشن گویی۔ أمِس فاتحس آسیو، أمِس قٲیدس آسنو 10,000 نفر سۭتۍ۔ کیٛاہ چھُ، تۄہہِ چھا سمجھ یِوان حض؟ اور مکہ شریفُک ناو تہِ چھُ سنسکرتس منٛز، ہندو کِتابن منٛز۔ اور أمِس آسیو مٲلِس ناو وشنو یش۔ مُسلمانس گژھِ سنسکرت تہِ پتہ آسٕنۍ۔ ماجہِ آسہِ، وشنو یش گوٚو عبداللہ، وشنو۔ اور ماجہِ آسیو ناو سُرمتی۔ سُرمتی چھُ بہتریٖن معنی آمینہ۔ 10,000 آسنو سۭتۍ۔ اور بایبل چھِ مےٚ گرِ حض، غالباً چھُ تتھ منٛز تہِ یہِ نۄقطہٕ۔ 10,000 آسنو سۭتۍ کیٛاہ؟ یہِ چھُ پیغمبر برحق صلی اللہ علیہ وسلم۔ الحق ما شہد بہ الاعداء۔ أمِس چھِ وۄپر تہِ دِوان گوٲہی۔ توے چھِ غٲر مُسلمانو تہِ لیچھمٕژ بجہِ بجہِ کِتاب۔ رسول سٕنٛدِس عظمتس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ آز تہِ حض، بلکہِ عربی زبانن منٛز تہِ۔ اور یُتھ چھُ عربی فلنٹ اڑٮ۪ن، أڑۍ مسلمان کران رشک۔ اکھ کتاب چھِ دی ہنڈرن، اکوے حوالہٕ ییٚتٮ۪ن، یہِ پٔرۍزیو تُہۍ ضروٗر حض۔ اتھ چھُ اردو تہِ آمُت، مگر انگریزی پٲٹھۍ چھِ چاشنی۔ یُس زبان آسہِ نا پنٕنۍ حض، تتھ چھُ الگ چاشنی۔ قرآن پننہِ زبانہِ منٛز پرُن، أمۍ چھِ انِمٕژ 10,000 عظیٖم ہستی پنٕنۍ پٲٹھۍ۔ یہِ چھُ کرسچن حض، مائیکل ہارٹ۔ گۄڈٕنِچ ہستی چھِ أنمٕژ أمۍ، گۄڈٕنِچ کامیاب ہستی، یُس پرٛٮ۪تھ مٲدانس منٛز گوٚو کامیاب۔ عبادت، سیاست، معیشت، معاشرت، تجارت، فیملی سٹائل، یُس تہِ آسہِ، فرمان اور رِپیٖٹ کران بار بار۔ یہِ چھُ مائیکل ہارٹ ونان، بہٕ چھُس نہٕ ونان حض۔ فرمان، there is Muhammad, there, أمۍ چھُ اکھ زیوٗٹھ جملہٕ ووٚنمُت، وٕنکیٚس گژھِ نہٕ تتھ اوکُن۔ پتہٕ چھُ أمۍ لاسٹس ووٚنمُت، دپان، یہِ چھِ وٲحد، this is unique personality and great personality and one personality، یُس پرٛٮ۪تھ مٲدانس منٛز گوٚو کامیاب تہٕ کامران۔ There is Muhammad. یہِ چھُ آمینہ سُنٛد لال، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم تھوٚو أمۍ حضرت عیسیٰ علیہ۔ یِم ژےٚ گژھی آسن، یہِ حض یہِ کیُڈ ٲسی گژھان، بہٕ چھُس نعت پران۔ یہِ چھُ سُہ عظمت وول پیغمبر، أمِس چھِ کٲفرو تہِ نعت پٔرمٕتۍ حض، بٔڑۍ بٔڑۍ نعت پٔرمٕتۍ۔ یہِ اوس نا پٔزۍ پٲٹھۍ نعتن لایق حض اور عظمتس لایق۔ حضرت عائشہ ہس فرمووُکھ، سامان تُل۔ لفظ تجہیز چھُ آمُت حض، اَمہِ منٛز چھُ جہیز تہِ آمُت، مطلب لفظ نیران۔ کیٛاہ منظر آسہِ ہا اَمہِ ساتہٕ، ییٚمہِ ساتہٕ مدینہ پٮ۪ٹھ درٛاے فاتح؟ اکثر چھُ ییٚلہِ بادشاہ چھُ مُلکن اژان، قرآن مجید تہِ چھُ ونان، اذا دخلوا قرية، اللہ تعالیٰ فرمان، ییٚلہِ مُلکن منٛز چھُ آسان، یہِ چھِ اکھ عظیٖم پالٹِکل کتھ۔ کینٛہہ چھِ ونان، یہِ ووٚن بلقیس یہِ کتھ، کینٛہہ چھِ ونان، یہِ ووٚن ربن پانے یہِ کتھ۔ اور کتھ وٕچھو حض کیٛاہ چھِ۔ ییٚلہِ بادشاہ چھُ کُنہِ مُلکس منٛز اژان، اللہ تعالیٰ فرمان، یہِ چھُ عزت دارن ژھٕنان ذلیل کٔرِتھ۔ اکثر واریاہ بادشاہ، یِم چھِ کھر سمجھان یِمن، یِم چھِ کھر سمجھان یِمن۔ مگر بادشاہ کیٛاہ اوس؟ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتٮ۪ن اکھ منظر اکھ، سون روح گژھن تِمن قربان۔ صحیح حدیث چھُ، علیہ عمامة سوداء۔ أمِس عظیٖم بادشاہ اوسُس سادٕ دستار مبارک سرِ مبارکس پٮ۪ٹھ، کرٛہُن کلر اوس اور گردنِ مبارک اوس جُکِتھ۔ گُرِس پٮ۪ٹھ ٲسۍ، یہِ گوٚو تِہُنٛد پروٹوکال، یہِ گوٚو تِہُنٛد پروٹوکال۔ آز چھِ پٮ۪وان شیٖتھ گاڑِ تھاونہِ، لَپہٕ دار گاڑِ، اور توتہِ چھُ أمِس خطرٕ باسان حض۔ مگر بادشاہ کیٛاہ چھُ؟ ابو قتادہ ونان، دپان، گُرِس پٮ۪ٹھ پیٚیہِ تِمن نِندرِ ٹھۄل، کٲشِر پٲٹھۍ چھِنہ نِندٕر؟ مےٚ کٔرۍ تِم سیوٚد کٲشِر پٲٹھۍ۔ یہِ چھُس بہٕ کٲشُر ویوٚٹھ وَنان تاکہِ سمجھ یی، بہٕ کَرٕ بدل لفظ نتہٕ استعمال۔ فرموس، حفظک اللہ، گژھ کٔرنی اللہ تعالیٰ رٲچھ، بما حفظت بہ نبیہ، ژےٚ کٔرٕتھ تٔمۍ سٕنٛدِس پیغمبرس رٲچھ۔ Take care. پکان چھُ یہِ عظیٖم، اور چشمہٕ فلکن چھُنہٕ یُتھ وفدٕے وٕچھمُت کانٛہہ۔ یتھ فاتح آسن، آز چھُس بہٕ قٲیِد کران لفظ استعمال زیادٕ، یا سپاہ سالار، مےٚ چھُ خاص نۄقطہٕ فاتح۔ 10,000 یار چھِ سۭتۍ، اکھ بوٚڑ جمع غفیٖر اکھ۔ گُرٮ۪ن کٮ۪تھ چھِ، اوٗنٹن پٮ۪ٹھ چھِ، اور الگ الگ گروپس چھِ، یِمن چھِ الگ الگ امیر تھٲومٕتۍ۔ بٔڑ جماعت ٲس، مستوٗرات تہِ آسہٕ کینٛہہ سۭتۍ۔ سٲنۍ موج حضرت عائشہ صدیقہ تہِ ٲس سۭتۍ رضی اللہ عنہا۔ نہ حض، سیوٚد بِہِو حض۔ أڑۍ چھِ غلط پٲٹھۍ بِہِتھ، یِتھ کٔنۍ، یِتھ کٔنۍ چھُنہٕ طریٖقہٕ۔ سیوٚد بِہِو حض۔ تۄہہِ چھُنہٕ پَتہ أسۍ چھِ کَتہِ بِہِتھ حض۔ یِتھ کٔنۍ، یِتھ کٔنۍ، یہِ کیٛاہ بِہُن، یہِ کیٛاہ بِہُن گوٚو؟ أسۍ چھِ اللہ تعالیٰ ہَس برونٛہہ کَنہِ جمعہ دۄہ بِہِتھ۔ برونٛہہ پَہَم کھٔسِو حض۔ أسۍ کیٛازِ گۄڈَے لَبہٕ رَٹان؟ یِم لَبہٕ بَنَن بیٚیہِ۔ یہِ کَتہِ بَنہِ؟ اکھ گٔے پٔزۍ پٲٹھۍ چھِ مےٚ زندگی، یہِ مےٚ مولوی صٲب چھُ وَنان۔ اگر اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، کٲنٛسہِ آسہِ فارملٹی، جمعہ مۄکلے مےٚ، جمعہ ووٚتھ مےٚ نکھٕ۔ یہِ کیٛاہ چھُ عادت تیٚلہِ حض؟ وتہِ سمکھے ابو سفیان، یُس پرٛٮ۪تھ جنگس منٛز اوس خلاف آسان، یا مسلمان بننہٕ خٲطرٕ۔ نہ صرف امن، بلکہ فرمووُکھ، یُس أمۍ سٕنٛدِس گرس منٛز تہِ آسہِ، من دخل دار ابی سفیان فهو آمن، تٔمِس تہِ چھُ امن، سُہ تہِ چھُ ماموٗن۔ یُس کعبہ شریفس منٛز ژاو، تٔمِس تہِ امن۔ بہٕ چھُسا مۄختصر مۄختصر ونان۔ یُس پننِس گرس منٛز تہِ روٗد، الا کینٛژن اوس، یتھ وٕنکِس زبانہِ منٛز چھِ ونان ہِٹ آرڈر، کینٛہہ ژٔلۍ حض، بلکہِ ناوَن کھٔتۍ کینٛہہ دٔریاوَن منٛز، مگر واپس آیہِ تِم، تِمن آو آلو کرنہٕ۔ تِمن منٛز اوس عکرمہ بن ابو جہل تہِ۔ مول اوس یُتھ کٲفِر، مگر یوٗتاہ بوٚڑ گُلاب حض۔ تٔمِس کوٚر خاندارنہِ، کوٚت چھُکھ ژلان؟ بہٕ کرے سُفٲرِش۔ یہِ چھُ زنٮ۪ن ہُنٛد کردار حض۔ عکرمہ تہِ چھُ پِگلومُت پننہِ خاندارنہِ۔ بٔڑۍ بٔڑۍ رئیس بنے مسلمان۔ ابو سفیان بنیو مسلمان۔ حضرت عکرمہ بنیو مسلمان۔ ییٚلہِ قریب وٲتۍ کعبس، 8 ؤری ٲسۍ گٔمٕتۍ وٕچھنَے۔ کعبس منٛز ژاے پانہٕ۔ پننیو مُبارک اتھو سۭتۍ چھِ کعبٕکۍ بُت والان پتھر۔ اللہ تعالیٰ سُنٛد گرٕ اوس آمُت بناونہٕ صنم کدہ۔ تقریباً ٲسۍ 360 بُت۔ ییٚلہِ اکھ بُت چھُ والان، آیت کریمہ چھِ پران، قل جاء الحق وزهق الباطل إن الباطل كان زهوقا۔ قل جاء الحق وزهق الباطل إن الباطل كان زهوقا۔ قل جاء الحق وزهق الباطل إن الباطل كان زهوقا۔ یِمن بُتن گٔیہِ چھلہٕ چھانٛگٕر حض۔ اوٚتانۍ ٲسۍ 8 ؤرین چشمانِ مُبارک ترسان۔ اور امہِ پتہٕ کوٚرُکھ عمرہ۔ حضرت بلالس ووٚنُکھ، بلال، کھس کعبہٕ کِس چھتس پر بانگ۔ یہِ چھُ پریکٹیکل دلیل، کعبہ چھُنہٕ خدا اَسہِ۔ کعبہٕ چھُنہٕ اَسہِ مشکل کشا تہِ حاجت روا، بلکہِ فليعبدوا رب هذا البيت، فليعبدوا رب هذا البيت۔ اکھ حٲج صٲب اوس اکہِ دۄہ پران، غالباً ٲسۍ امام ابن باز صٲب أتی۔ یہِ اوس پران، میانہِ کعبہ، مےٚ دِ اولاد، مےٚ دِ فلٲنۍ چیٖز۔ امام ابن باز اور ہیٚچھناوَن وول کیٛاہ گژھِ آسُن؟ أمۍ پٔر آیت، مگر پٔرٕکھ غلط عمداً ہیٚچھناونہٕ موٗجوٗب۔ آیت کیٛاہ چھِ؟ فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف۔ مولوی صٲبن پوٚر، امام صٲبن پوٚر اتٮ۪ن، فليعبدوا هذا البيت۔ یہِ نفر ووت، ہتہٕ حض تُہۍ حض چھِو قرآن پران غلط۔ دوٚپُس، ژٕ تہِ اوسُکھ یی پران امہِ برونٛٹھ، مےٚ کیٛاہ خطا کوٚر؟ کتھ چھِ کُنی۔ کعبہٕ چھُنہٕ مشکل کشا، کعبُک رب چھُ مشکل کشا۔ آز کرو اللہ تعالیٰ ہس دعا تہِ حض، یہِ چھُ مےٚ پنُن کلام تہِ، ضمناً پیوٚو مےٚ یاد۔ عرب کو تو نے صاف کر دیا، آدم کو تو نے معاف کر دیا، میرے اللہ۔ یہِ بنٲوۍزِ تہِ زندگی حض۔ اور پنُن مونوگراف، میرے اللہ، میرے، یہِ ٲسۍ سحرس تہِ ونان، میرے اللہ، میرے اللہ۔ ابراہیم کو تو نے گلستاں کر دیا اور یوسف کو تو نے رہا کر دیا، میرے اللہ، میرے اللہ۔ یونس کو تو نے غم سے نکالا، یونس کو تو نے غم سے نکالا، یعقوب کو تو نے ہر دم سنبھالا، میرے اللہ، میرے اللہ۔ ایوب کو تو نے ایوب کو تو نے شفایاب کر دیا، مریم کو تو نے عزت مآب کر دیا۔ میرے اللہ، میرے اللہ۔ یہِ گژھِ زیوٗٹھ پہم حض وۄنۍ، بوٚڑ پہم کلام۔ البتہ اکھ زٕ مصرٕ۔ عیسیٰ کو تو نے آسماں میں اٹھایا، عیسیٰ کو تو نے آسماں میں اٹھایا۔ آز چھِ مایِک تہِ زبردست حض۔ عیسیٰ کو تو نے آسماں میں اٹھایا، مقام محمد کو دو جہاں میں بٹھایا۔ میرے اللہ، میرے اللہ، تو ہی آسماں زمیں کا نور ہے، تو ہی آسماں زمیں کا نور ہے۔ اللہ نور السماوات والارض۔ تو ہی آسماں زمیں کا نور ہے، تو ہی علیم بذات الصدور ہے۔ میرے اللہ، میرے اللہ، تو ہی مالک و ہر خلق ہے، تو ہی خالق و صبح فلق ہے۔ میرے اللہ، میرے اللہ۔ ٲخری لیکھُت حض۔ تیری رضا و رحمت میں، تو ہی صاحب جمال ذوالجلال ہے، تو ہی صاحب جمال ذوالجلال ہے۔ بیٚیہِ بوٗزِو حض، تو ہی صاحب کمال ذوالجلال ہے، تیری رحمت رضا ملے، یہی دعائے بلال ہے۔ میرے اللہ، میرے اللہ۔ مگر یہِ چھُنہٕ رسمی پرُن حض۔ میرے اللہ ییٚلہِ ژٕ پرکھ نا، ژےٚ گژھِ آسُن یقیٖن، سُے کرِ مےٚ ٹھیٖک، سُے تُلہِ مےٚ تھوٚد، سُے کرِ مےٚ مغفرت، سُے دی مےٚ اولاد، اور فقط سُے چھُ مےٚ مشکل کشا، سُے چھُ مےٚ ڈوٚکھ۔ اکھ زٕ کلام نیران نیران۔ أڑۍ یِم کٲفِر ٲسۍ بٔڑۍ بٔڑۍ، یِم آیہِ کھوٚژۍ کھوٚژۍ ٲسۍ۔ خبر اَسہِ کِم آرڈرز نیرن، اَسہِ کِم آرڈرز نیرن۔ کھوٚژۍ کھوٚژۍ۔ اَتھ منٛز ٲس حضرت ابو سفیان سٕنٛز گرٕ واجِنۍ، حضرت ہند، اصل پروننسیشن چھِ ہند، ہندا نہٕ حض کینٛہہ، ہند۔ ہندوستانس تہِ چھِ ونان ہندٕے۔ یہِ چھُ واریاہن جاین حدیثس منٛز تہِ لفظ آمُت حض۔ اور تقریباً ہندوستان میں 25 صحابہ آئے ہیں، تقریباً 25 صحابہ۔ تابعین بھی بہت، تبع تابعین بھی بہت۔ حدیث میں عود الہند بھی لفظ آتا ہے۔ یہِ چھُ اکھ علاج اکھ کُلیُک حض۔ اور حدیثس منٛز چھُ مہند لفظ تہِ آمُت۔ کھوٚژۍ کھوٚژۍ آے اور یہِ تہِ آیہِ برقعس منٛز۔ ابو سفیان سٕنٛز خاندارنۍ۔ فرموکھ، اذهبوا، یُتھ لفظٕے چھُنہٕ کُنہِ جایہِ حض۔ اور تاریخ وَنہِ نہٕ یُتھ لفظ۔ اذهبوا، یِمو بٔڑۍ بٔڑۍ انٹراگیشن ٲسۍ کٔرمٕتۍ، تکلیف ٲسۍ دِتمٕتۍ، ستم ٲسۍ دِتمٕتۍ، کینٛہہ ٲسِکھ شہیٖد کٔرمٕتۍ۔ فرموکھ، تُہۍ گٔژھِو سٲری، انتم الطلقاء، تُہۍ چھِو سٲری آزاد آز۔ سانہِ ڈکشنری منٛز چھُنہٕ معافُک لفظے آز۔ تیوٗتاہ چھُ بوٗم اور تیوٗتاہ چھُ گوٚبیر۔ ٹھوٗلس پٮ۪ٹھ چھِ لڑٲے اور کۄکرس پٮ۪ٹھ چھِ لڑٲے، مگر معاف کرنہٕ خٲطرٕ چھِنہٕ تیارٕے، الا ماشاء اللہ۔ ماہ رمضان چھُنہ معاف تہِ ہیٚچھناوان، اللہم انک عفو۔ یہِ چھا صرف پرنُے یوت حض؟ امہِ منٛز چھُ اکھ درس تہِ، ژٕ تہِ ٲسۍ زِ معاف کران۔ یہِ کیازِ آمُت اکوے دعا یِہوے یوت؟ باقی دعا تہِ ہٮ۪ککھ ژٕ کٔرِتھ۔ یہِ کیازِ آمُت یِہوے دعا؟ امیُک معنی گوٚو، ییٚلہِ ژےٚ اللہ تعالیٰ کٔری عفو، عفو گوٚو گۄناہ مِٹے، اتہِ کیٛاہ حض روٗد وۄنۍ؟ چانہِ بٮ۪مارِ تہِ بلن وۄنۍ، چون قرض تہِ وۄتھِ وۄنۍ نکھٕ۔ کیازِ واریاہ چیٖز چھِ گۄناہو کہِ سبب حض۔ اذهبوا انتم الطلقاء لا تثریب علیکم الیوم، تۄہہِ چھُنہٕ کانٛہہ تہِ گرفت، کانٛہہ تہِ گرفت چھُنہٕ تۄہہِ، تُہۍ گٔژھِو سٲری۔ بہٕ کرٕ پنُن کلام یتھ سورہ مبارکس گٔے نہٕ تشریح کینٛہہ، کُنہِ ساتہٕ کرٕ بہٕ تفسیٖر انشاءاللہ۔ اذا جاء نصر اللہ والفتح۔ زٕ بٔڑۍ پیغام ٲسۍ اتھ منٛز۔ اکھ اللہ تعالیٰ سُنٛد شُکر، لئن شکرتم لازیدنکم۔ بیٛاکھ اوس اتھ منٛز یہِ عظیٖم خبر، هذا خبر لأجل رسول اللہ صلوات اللہ وسلامہ علیہ۔ اتھ سورہ مبارکُک تفسیٖر چھُ ابن عباس ونان، دپان یہِ سورہ مبارک چھُ خبر، علامت اور انفارمیشن، یہِ دُنیا ترٛاوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عمر ٲسۍ پتہٕ سیٖنیَر صحابہٕ صٲبن ونان، توے چھُس بہٕ أمِس نوجوانس، أمِس بچس بیٚہناوان برونٛہہ کنہِ۔ تۄہہِ وٕچھِو تفسیٖر امیُک۔ اور بہٕ تہِ چھُسو یِہوٚے تفسیٖر کران یُس عبداللہ بن عباس چھُ تفسیٖر کران۔ اور اتفاقاً سورۃ النصر چھُ قرآن مجیدُک نٲزِل گوٚمُت ٲخری سورہ۔ 114 سورہ مبارک چھِ، ناس چھُ لاسٹس، مگر نٲزِل چھُ گوٚمُت مکمل کیٛاہ؟ سُہ چھُ سورۃ النصر۔ اگر اللہ تعالیٰ ہن یوٚژھ کُنہِ ساتہٕ کرٕ بہٕ اتھ شرح۔ اور اتھ منٛز یِم، مےٚ اوس اصلی موضوع اذا جاء نصر اللہ، یہِ سورہ مبارک، اَمِکۍ لطائف، اَمِکۍ فوائد اور اتھ سورہ مبارکس منٛز کم علم اور حکمتٕکۍ دٔریاو چھِ۔ کُنہِ ساتہٕ اگر اللہ تعالیٰ ہن موقعہٕ دیُت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔